ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، أزیُک سون سبق چھُ درخت کی پکار، امیُک دوٚیِم حصہٕ۔ گۄڈٕنیُک حصہٕ پوٚر اَسہِ، صفحہ نمبر 17۔ درخت: حامد، کیا آپ میرے دوست بنو گے؟ حامد: جی ہاں، کیوں نہیں؟ درخت: تو پھر میری مدد کرو۔ حامد: مدد؟ کیسی مدد؟ درخت: لوگ ہم پر ظلم کرتے ہیں، بڑی بے دردی سے کاٹتے ہیں۔ دیکھو، میں ابھی چھوٹا ہوں، کچھ لوگ مجھے بھی کاٹنے پر تلے ہیں۔ حامد: لوگ ایسا کیوں کرتے ہیں؟ درخت: کوئی آگ جلانے کے لیے، کوئی فرنیچر بنانے کے لیے، کوئی مکان تعمیر کرنے کے لیے ہمیں کاٹتا ہے۔ حامد: تو میں کیا کر سکتا ہوں؟ درخت: لوگوں کو بتائیں کہ درخت بے دردی سے نہ کاٹیں، جنگلوں کی حفاظت کریں۔ حامد: لوگوں کو جلانے کے لیے لکڑی چاہیے، فرنیچر کے لیے بھی لکڑی کی ضرورت ہے، مکانوں کی تعمیر کے لیے لکڑی درکار ہے، تو انسان کیا کرے؟ لکڑی کہاں سے لائے؟ درخت: ان کاموں کے لیے بڑے، سوکھے، بوسیدہ اور زمین پر گرے ہوئے درختوں کا استعمال کیا جا سکتا ہے، نہ کہ مجھ جیسے چھوٹے درخت کا۔ ٹاٹھیو جگرو، کٲشِر پٲٹھۍ وَنہٕ بہٕ، درخت: حامد، کیا آپ میرے دوست بنو گے؟ یعنی کُل چھُ وَنان، یہِ درخت چھُ وَنان حامدس خوابس منٛز، ہے، ژٕ بنکھا مےٚ دوس؟ درخت چھُ وَنان، درخت کَتھ چھُ وَنان؟ درخت چھُ وَنان کُلِس۔ یہِ کُل چھُ وَنان خوابس منٛز حامدس، حامد، ژٕ بنکھا مےٚ دوس؟ حامد چھُس خوابسٕے منٛز وَنان، جی ہاں، کیوں نہیں، کیٛازِ نہٕ؟ درخت: تو پھر میری مدد کرو۔ درخت یعنی کُل چھُس وَنان، ییٚلہِ وَنان چھُس حامد کہِ آ، کیٛازِ نہٕ، بہٕ بَنہٕ چون دوس۔ أتھۍ منٛز چھُس بیٚیہِ وَنان کُل واپس، تیٚلہِ کر ژٕ مےٚ مدد۔ حامد چھُس وَنان، کیُتھ مدد، کیسی مدد، کیٛاہ مدد کرے بہٕ ژےٚ؟ درخت چھُس وَنان یورٕ واپس، لوٗکھ ہسا چھِ اَسہِ پٮ۪ٹھ ظُلم کران، لوگ ہم پر ظلم کرتے ہیں، لوٗکھ چھِ اَسہِ پٮ۪ٹھ ظُلم کران، بڑی بے دردی سے کاٹتے ہیں، بڑٕ بے دردی سان چھِ اَسہِ ژَٹان، یعنی یِمن چھُنہٕ آرٕے یِوان کہِ یِم چھِ اَسہِ یِتھ پٲٹھۍ بے آر پٲٹھۍ ژَٹان۔ دیکھو، میں ابھی چھوٹا ہوں، کچھ لوگ مجھے بھی کاٹنے پر تلے ہیں۔ یعنی یہِ کُل چھُ أمِس وَنان خوابسٕے منٛز، ٹاٹھیو جگرو، وٕچھ، یعنی حامدہ، ژٕ وٕچھ، کینٛہہ لوٗکھ چھِ مےٚ تہِ ژَٹنَس پٮ۪ٹھ تیار، ییٚلہِ کہِ زَن بہٕ لۄکُٹ چھُس، چھوٹا ہوں۔ لۄکُٹ مطلب گوٚو سرسبز۔ ٹاٹھیو جگرو، گۄڈٕنیتھٕے ووٚن مےٚ تۄہہِ زِ ییٚلہِ اَسہِ لٔکٕر ضوٚرَتھ پیٚیہِ، اَسہِ پَزَن پرٛٲنۍ، یعنی لٔکٕر، یعنی یُس زَن دیودار ہوٚکھمُت آسہِ یا کایِر ہوٚچھمٕژ آسہِ، یُس کُل بوٗشیٖدٕ آسہِ سَپدیومُت، اَسہِ پَزِ سُہ ژَٹُن، نہٕ کہِ سرسبز۔ سرسبز کُل پَزِ نہٕ اَسہِ ژَٹُن کینٛہہ، تِکیٛازِ اَسہِ چھِ اَمہِ سرسبز کُلِچ ضروٗرت، تِکیٛازِ یہِ سرسبز کُل چھُ سٲنۍ شان۔ اگر أسۍ یِم وُڈاووکھ تہٕ أسۍ ہٮ۪کو پانہٕ خراب گٔژھِتھ۔ دَپان چھُس، درخت چھُس وَنان، لوٗکھ حظ چھِ اَسہِ پٮ۪ٹھ ظُلم کران، یِم حظ چھِ اَسہِ بے دردی سان ژَٹان۔ ژٕ وٕچھ، وٕنہِ ہسا چھُس بہٕ لۄکُٹ، مےٚ تہِ ہسا چھِ أڑۍ، یعنی ژَٹنَس پٮ۪ٹھ تیار۔ حامد: لوگ ایسا کیوں کرتے ہیں؟ حامد چھُس خوابسٕے منٛز وَنان، ژٕ وَن ژٕ، لوٗکھ کیٛازِ چھِ یہِ کران؟ لوٗکھ کیٛازِ چھِ ژَٹان ژےٚ؟ درخت: کوئی آگ جلانے کے لیے، کوئی فرنیچر بنانے کے لیے، کوئی مکان تعمیر کرنے کے لیے ہمیں کاٹتا ہے۔ کُل چھُس یورٕ واپس وَنان، ہے، کینٛہہ لوٗکھ چھِ اَسہِ، یعنی نار زالنہٕ خٲطرٕ، یعنی زِنِس خٲطرٕ استعمال کران، کینٛہہ چھِ اَسہِ، یعنی لٔکرِ سان فرنیچر، لٔکرِ ہُنٛد سامان بناونہٕ خٲطرٕ، کینٛہہ چھِ مکان بناونہٕ خٲطرٕ اَسہِ، یعنی استعمال کران۔ تو حامد: تو میں کیا کر سکتا ہوں؟ حامد چھُس یورٕ وَنان، ہے، تیٚلہِ بہٕ کیٛاہ ہٮ۪کہٕ تیٚلہِ کٔرِتھ؟ یِم چیٖز چھِ تِم چیٖز، یعنی نار تہِ چھُ اِنسانَس زالُن، فرنیچر تہِ چھُس بناوُن، مکان تہِ چھُس بناوُن، تہٕ بہٕ کیٛاہ کَرٕ؟ درخت: لوگوں کو بتائیں کہ درخت بے دردی سے نہ کاٹیں، جنگلوں کی حفاظت کریں۔ کُل چھُس یورٕ وَنان، حامد، ژٕ وَن لوٗکَن زِ، یعنی لوٗکَن وَن کہِ کُلۍ مہٕ سا ژٔٹِو تُہۍ بے دردی سان کینٛہہ، یعنی بے آر پٲٹھۍ مہٕ ژٔٹِو تُہۍ کُلۍ کینٛہہ، بلکہِ کٔرِو جنگلَن ہٕنٛز حفاظت۔ حامد: لوگوں کو جلانے کے لیے لکڑی چاہیے۔ حامد چھُس یورٕ وَنان أمِس درختس، دَپان، ژٕ وَن سا مےٚ، لوٗکَن چھِ یہِ زالنہٕ خٲطرٕ لٔکٕر ضروٗرت، فرنیچر کے لیے بھی لکڑی کی ضرورت ہے، فرنیچر خٲطرٕ تہِ چھکھ لٔکٕر ضروٗرت، مکانوں کی تعمیر کے لیے لکڑی درکار ہے، مکان ہٕنٛز یعنی تعمیٖر کرنہٕ خٲطرٕ تہِ چھِ لٔکٕر ضروٗرت۔ تو انسان کیا کرے، لکڑی کہاں سے لائے؟ یعنی خوابسٕے منٛز چھُ وَنان حامد أمِس، ہے، یِمن چیٖزن ہٕنٛز چھُ اِنسانس ضروٗرت، أمِس چھُ مکان تہِ بناوُن، أمِس چھُ نار تہِ زالُن، أمِس فرنیچر تہِ ضروٗرت، تیٚلہِ کیٛاہ کرِ اِنسان؟ درخت: ان کاموں کے لیے بڑے سوکھے۔ کُل چھُس یورٕ وَنان، یِمن کامٮ۪ن خٲطرٕ کٔرِن اِنسان، یعنی یِم زَن بٔڑۍ کُلۍ چھِ یا سوٗکھے، سوٗکھے گٔے ہوٚکھمٕتۍ، یِم زَن ہوٚکھمٕتۍ آسَن کُلۍ یا بوٗسیٖدٕ، بوٗسیٖدٕ گٔے تِم یِم زَن پرٛٲنۍ آسَن، خراب آسَن گٔمٕتۍ، یا تِم یِم زٔمیٖنَس پٮ۪ٹھ آسَن پیٚمٕتۍ، تِمنٕے کُلٮ۪ن ہُنٛد کٔرۍتَن اِنسان استعمال۔ تہٕ کہِ مےٚ ہِوِس لۄکٹِس کُلِس گٔژھۍ نہٕ ژَٹٕنۍ کینٛہہ۔ یعنی اَسہِ پَزِ، یعنی اَمہِ سبقُک، یعنی یُس زَن اَسہِ یِم خاص، یعنی پیغام چھُ سانہِ خٲطرٕ، سُہ چھُ یہِ کہِ ٹاٹھیو جِگرو، اَسہِ پَزَن ہمیشہِ جنگلَن ہٕنٛز حفاظت کَرٕنۍ، اَسہِ پَزَن نہٕ سبز کُلۍ ژَٹٕنۍ کینٛہہ، اَسہِ پَزِ کوٗشِش کَرٕنۍ سبز کُل بَچاونٕچ، تِکیٛازِ سانہِ خٲطرٕ چھِ یِم سُہ، یعنی رحمت، ییٚمہِ سۭتۍ یِم چھِ تِم چیٖز یِم زَن اَسہِ آکسیجن دِوان چھِ، یُس زَن سٲنۍ جان چھِ۔ لہذا اَسہِ پَزَن ہمیشہِ تیٖژاہ کوٗشِش کَرٕنۍ، یُس تہِ زٔمیٖنَس پٮ۪ٹھ کُل ؤسِتھ آسہِ آمُت، ہوٚکھمُت آسہِ، دۄدریومُت آسہِ، بوٗسیٖد آسہِ، اَسہِ پَزِ اَتھ منٛز تہِ یہِ خیال تھاوُن، اگر ہوٚتمُت کُل آسہِ، یعنی بوٗسیٖد کُل آسہِ، سُہ لاگُن أسۍ نار زالنَس۔ اگر اَمہِ منٛز کانٛہہ صاف چیٖز نیرِ، سُہ پَزِ اَسہِ مکانَس خٲطرٕ۔ اگر بیٚیہِ کانٛہہ چیٖز نیرِ، سُہ پَزِ اَسہِ فرنیچرَس۔ اَسہِ پَزِ نہٕ سُہ لٔکٕر نار زالنَس لاگٕنۍ کینٛہہ، یُس اَسہِ، یعنی ضروٗرت یی فرنیچرَس، یُس ضروٗرت اَسہِ یی مکانَس۔ یعنی اَسہِ پَزِ سونٛچُن زِ اَسہِ کُس چیٖز لَگہِ زالنَس، اَسہِ کُس چیٖز لَگہِ مکانَس، اَسہِ کُس چیٖز لَگہِ فرنیچرَس۔ ٹاٹھیو جِگرو، وۄمید چھَم تۄہہِ آسیو یہِ دوٚیِم حِصہٕ اَمیُک اَصٕل پٲٹھۍ سَمٕجھ آمُت، تہٕ ترٛیٚیِم حِصہٕ پَرنٕچ کَرو أسۍ اِنشاءاللہ کوٗشِش بیٚکِس سبقَس منٛز۔